دوٚیِم کانٛہہ تیُتھ شانہ اوس نہٕ یتھ شانس پٮ۪ٹھ سکوٗن سان پنُن سرِ مبارک تھایہِ ہے تہٕ بابہٕ سٕنٛدٮ۪ن مُصیبتن پٮ۪ٹھ ؤلِو۔ سُہ شانہ تہِ اوس نہٕ میسر۔ از کربلا تا شام، از شام تا کربلا، سُہ شانہ تہِ اوس نہٕ میسر۔ دوٚیِم اوس امام سجاد علیہ السلامس ہمرٲہی زنانن ہٕنٛز تہٕ بیٚیہِ لۄکٹٮ۪ن لۄکٹٮ۪ن معصوٗمن ہٕنٛز۔ امام سجاد علیہ السلام اگر گریہ کرِ، اگر عزا کرِ، حال کیٛاہ بنے جناب زینب سُنٛد؟ حال کیٛاہ بنے جناب سکینہ سُنٛد؟ حال کیٛاہ بنے لۄکٹٮ۪ن لۄکٹٮ۪ن معصوٗمن سُنٛد؟ یِمن بیٖبن تہٕ لۄکٹٮ۪ن شُرٮ۪ن ہمت دِنہٕ خٲطرٕ تہِ اوس نہٕ امام سجاد عزا کران، امام سجاد بُکا کران۔ مگر از چھُ اربعین، از چھُ امام سجاد سٕنٛدِ ودنُک دۄہ۔ یہِ اربعین اتھ عظمتھا چھِ، یہِ اربعین از اختصاص امام حسین علیہ السلام۔ اربعین کٲنٛسہِ نبیَس، کٲنٛسہِ پیغمبرس، حتیٰ نبی اکرم صلی اللہ علیہ وآلہ وسلمس خٲطرٕ چھُ صرف اختصاص چھُ اربعینس از برائے امام حسین علیہ السلام۔ جناب شیخ ششتری لیکھان، شاید یہِ دلیل آسہِ اربعین کہِ عظمتس، اربعین کہِ از زیارتس، کیازِ کہِ تدفین امام حسین سُنٛد اوس نامکمل۔ کیازِ مکمل کِتھ پٲٹھۍ چھُ دفن گژھان؟ ییٚلہِ بدنس سۭتۍ سر تہِ یی دفن گژھان۔ تدفین چھُ تیٚلہِ مکمل گژھان، ییٚلہِ بدنس سۭتۍ سر تہِ یی دفن کرنہٕ۔ مگر امام حسین علیہ السلام، تٔمۍ سُنٛد سر آو نہٕ بدنس سۭتۍ، سُہ آو نیزس پٮ۪ٹھ بند کرنہٕ، شہرٕ شہرٕ پھِریاونہٕ۔ یزیدس، ابن زیادس برونٛہہ کنہِ تشتہِ پٮ۪ٹھ حٲضِر کرنہٕ۔ اتھ سرِ مبارکس سۭتۍ، اتھ سرِ مبارکس سۭتۍ آیہِ جسارت کرنہٕ۔ یزیدن ووٚن، یزیدن ییٚمہِ ساتہٕ اہانت کٔر دندانہِ مبارکن ہٕنٛز، یاد کوٚر امام حسینس، یہِ چھُ سُے دۄہ یُس احدُک دۄہ اَسہِ نامکمل روٗد۔ مگر از چھُ امام سجاد علیہ السلام سُنٛد بُکاوُک دۄہ، ودنُک دۄہ۔ از سمکھیو امام سجاد علیہ السلامس جابر، جابر بن انصاری سمکھیو امام سجاد علیہ السلام۔ یہِ چھُنا دُنیاہُک دستور، ییٚمہِ ساتہٕ کانٛہہ پنُن آشنا مُدتہٕ پتہٕ سمکھِ کٲنٛسہِ ہٕنٛدِ مرگہٕ پٮ۪ٹھ، تٔمۍ سٕنٛدِس بُتھِس کُن وٕچھتھٕے چھُ اشک جٲری گژھان۔ دوستو، عزادارو، یِہوٚے حال اوس امام سجاد۔ ییٚمہِ ساتہٕ پننِس بٔڑِ بابُن اصحاب جناب جابر وٕچھُن، دِل آس بٔرِتھ، دِل آس بٔرِتھ، أچھو پھُٹُس اوٚش، أچھو پھُٹُس اوٚش۔ جابر اوس امام حسین علیہ السلام سٕنٛدِ قبرِ مبارکس پٮ۪ٹھ۔ کتھٕ اوس کران امام حسینس، سلام کران امام حسینس۔ امام حسین علیہ السلامن دیُتُس نہٕ جواب۔ جابر چھُس ونان، میانہِ مولا حسین، مےٚ اوسُکھ بٔڑِ باب سٕنٛدِ احترام، میانہِ سلام کرنہٕ برونٛٹھٕے اوسُکھ مےٚ سلام کوٚرمُت۔ مگر از چھُسے ژےٚ بہٕ سلام کران، مگر ژٕ چھُکھ نہٕ مےٚ جواب دِوان، ژٕ چھُکھ نہٕ مےٚ جواب دِوان۔ حبیب لا یجیب حبیبی۔ اے میانہِ دوست، اے میانہِ حبیب، یہِ حبیب چون چھی، یہِ دوست چون چھی ژےٚ سلام کران، ژٕ چھُکھ نہٕ جواب دِوان، ژٕ کیازِ چھُکھ نہٕ جواب دِوان؟ امہِ پتہٕ جابر پننِس دِلس منٛزٕے سونٛچان، پننِس پانس پانے جواب دِوان، پننِس پانس یہِ پانے گِلہٕ کران کہِ حسین، حسین کِتھ پٲٹھۍ دی مےٚ جواب؟ حسین کِتھ پٲٹھۍ دی مےٚ جواب؟ حسین سٕنٛدِس بدنس سۭتۍ چھُنہٕ سر۔ حسین سُنٛد بدن چھُ بے سر آمُت دفن کرنہٕ۔ جواب چھُ سر دِوان، جواب چھُ سر دِوان۔ امام حسین چھُ قبرِ منٛز بے سر۔ پتہٕ امام سجاد علیہ السلامن پننہِ بابہٕ سٕنٛدِ قبرِ پٮ۪ٹھ وُچھ جابر۔ جابرس کُن گوٚو، جابر روٚٹُن نالہٕ مَتہِ، نالہٕ مَتہِ روٚٹُن جابر۔ بُلند بُلند صدا کٔرٕنۍ، فلک شکاف صدا کٔرٕنۍ، واویلا کوٚرُن، أچھو اوٚش ہورُن، أچھو اوٚش ہورُن۔ پتہٕ جابرس کوٚرُن، جابرس ووٚن امام سجادن، پھِرنس روزِ عاشورہٕکۍ ظُلم۔ ووٚننس، جابر، یتھ جایہِ کھڑا چھُکھ، یتھ جایہِ کھڑا چھُکھ، یہِ چھےٚ سۄے جاے، یہِ چھےٚ سۄے جاے، ییٚتہِ فرزندِ زہرا، دِلبندِ رسولس، امام حسینس ییٚتٮ۪تھ سر آو جُدا کرنہٕ۔ دوستو، عزادارو، امام سجاد چھُ جابرس ونان، اے جابر، نظر کر میدانس کُن، نظر کر میدانس کُن۔ اگرچہ جابر نابینا اوس، مگر از نظر معنوی اوس تمام وٕچھان۔ امام حسین زیارت اوس مدینہ پٮ۪ٹھ آمُت۔ جابرس چھُ ونان، جابر، یہِ چھےٚ سۄے جاے، یہِ چھےٚ سۄے جاے ییٚتٮ۪تھ میون بابہٕ امام حسین میٲنِس بٲیِس شیر خوار علی اصغر سٕنٛدِ خٲطرٕ اکھ مویا آب طلب کرنہِ آو۔ أتھۍ جایہِ، أتھۍ جایہِ، أتھۍ جایہِ علی اصغرس کوٚرُکھ ذبح، ذبح کوٚرُس بابہٕ سٕنٛدِ کۄچھِ منٛز، بابہٕ سٕنٛدِ کۄچھِ منٛزٕے کوٚرُس ذبح۔ یہِ چھےٚ سۄے جاے ییٚتٮ۪تھ امام حسینن تٔمِس شیر خوار سُنٛد سُہ خوٗن آسمانس مگر غمِ حسینس منٛز امام سجاد چھُ جابرس ونان، دپان چھُس، جابر، کر نظر مٲدانس کُن، یہِ چھےٚ سۄے جاے ییٚتٮ۪تھ تازٕ مہراز آو گُرۍ سُمبہٕ تل کرنہٕ۔ جابر، یہِ چھےٚ سۄے جاے ییٚتٮ۪تھ میون بوے شفیع پیغمبر علی اکبر سٕنٛدِس سیٖنس منٛز آو نیزٕ لاینہٕ۔ جابر، جابر، یہِ چھےٚ سۄے جاے، یہِ چھےٚ سۄے جاے ییٚتٮ۪تھ میٲنِس بابہٕ سٕنٛدۍ یار تہٕ انصار آے شہیٖد کرنہٕ۔ جابر، نظر کر علقمہس کُن، نظر کر علقمہس کُن۔ تتٮ۪تھ میون چچواو جناب ابوالفضل العباس۔ آ، یہِ سۄے جاے چھِ، سۄے جاے چھِ جابر، ییٚتٮ۪تھ میٲنِس چچواوس آے دۄشوے بازو جُدا کرنہٕ۔ قربان جناب سٕنٛدِس فرمانس۔ جناب یا حسین۔ امام حسین دِنہِ بٲے۔ تاراج کوٚر مرگن مظلومِ کربلاہس۔ بے کسی منٛز یہِ کران بیمارِ کربلا بیان تہٕ امام حسینن کُس فریاد دیُت تمہِ ساتہٕ؟ ییٚلہِ نکھ پھیکۍ تٔسۍ امام۔